اللهم صل على محمد وآل محمد۔ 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 يا رب صل على محمد وآل محمد۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ امام زمان علیہ السلام والسلام آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ الہی معبودا، پروردگارا، یہِ سون سَمُن تھاو قبول۔ آمین۔ پروردگارا، یہِ سون پرُن تھاو قبول۔ آمین۔ پروردگارا، یہِ سون منٛگُن تھاو قبول۔ آمین۔ پروردگارا، یہِ سون دعا تھاو قبول۔ آمین۔ پروردگارا، بیمارن بخش شفا۔ آمین۔ یِمو مےٚ اوسُس التماس دعا کوٚرمُت، ہسپتالن منٛز، گرن منٛز، یتھ مجلس منٛز کانٛہہ بیمار، بپاس بیماری کربلا کُلہِ مریض بیمارن بخش شفا۔ آمین۔ کُلہِ مریض بیمارن بخش شفا۔ آمین۔ پروردگارا، سٲنۍ مشکل کر آسان۔ آمین۔ سٲنۍ مشکل کر آسان۔ آمین۔ پروردگارا، سٲنۍ نیکی حاجات تھاو روا۔ آمین۔ سٲنۍ نیکی حاجات تھاو روا۔ آمین۔ پروردگارا، سٲنۍ اموات اسلاف کرُکھ داخل جنت۔ آمین۔ تازٕ مرحوم کرُکھ داخل جنت۔ آمین۔ یِم شہدا کرُکھ داخل جنت۔ آمین۔ یِہنٛدِس یادس منٛز أسۍ یوتن آمٕتۍ، بپاس حضرت زہرا سلام اللہ علیہا۔ پروردگارا، تِم کرُکھ سٲری داخل جنت۔ آمین۔ یِم یور مرثی بوزنہِ آمٕتۍ یا یِنہٕ وٲلۍ، پروردگارا، تِہنٛدِ اموات اسلاف، سٲنۍ اموات اسلاف تہِ کرُکھ داخل جنت۔ آمین۔ سٲنۍ مشکل کر آسان۔ آمین۔ سٲنۍ مشکل کر آسان۔ آمین۔ پروردگارا، یہِ سون سَمُن پرُن کر قبول۔ آمین۔ سٲنۍ یہِ ادنا تعزیہ دٲری کر قبول۔ آمین۔ پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، پروردگارا، یہِ سٲنۍ مشکل کر آسان۔ آمین۔ سون امام کرُن سانہِ حد ظہور۔ آمین۔ تسٕنٛدِ دیدار نامہ کرام سۭتۍ کر سانہِ چشم پر نور۔ آمین۔ پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، پروردگارا، سون رہبر معظم آیت اللہ عظمیٰ سید علی خامنہ ای و سید علی سیستانی، باقی علماء دین تھاوُکھ با صحیح سلامت۔ آمین۔ پروردگارا، سٲنۍ مشکل کر آسان۔ آمین۔ سٲنۍ مشکل کر آسان۔ آمین۔ پروردگارا، سون امام کرُن سانہِ حد ظہور۔ آمین۔ تسٕنٛدِ دیدار نامہ کرام سۭتۍ کر سانہِ چشم پر نور۔ آمین۔ آواز بلند زٕ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ تھٲیِو نا تعظیٖم مولا سٕنٛدِس ناوَس پٮ۪ٹھ بیٚیہِ برونٛٹھ پَہَن۔ پٔرِو مولا سٕنٛدِس ناوَس پٮ۪ٹھ بیٚیہِ زٕ مرتبہٕ صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ یا اللہ، ژےٚ بنٛدٕ کوٚرُتھ لطفا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ، ژےٚ بنٛدن کوٚرُتھ لطفا۔ صلوات۔ اللهم صل على محمد وآل محمد وعجل۔ بخشت مدرک و ادراک۔ تکلیٖفا، کوٚرتھ تکلیٖف۔ صلوات۔ اللهم صل على محمد وآل محمد وعجل۔ اما خدایا، دِہکھ نہ یہِ واجب الوجود، دِہکھ نہ یہِ واجب الوجود۔ صلوات۔ اللهم صل على محمد وآل محمد۔ دِہکھ نہ یہِ واجب الوجود، دِہکھ نہ یہِ واجب الوجود۔ مکانے عقل صلوات۔ اللهم صل على محمد وآل محمد۔ خدایا، دِہکھ نہ یہِ واجب الوجود، دِہکھ نہ یہِ واجب الوجود۔ یہِ مکانے عقل صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ حض ؤنۍزیو معرفت امکانے اوس نہٕ، معرفت امکان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ آواز بلند بیاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ برشان امیر المؤمنین علیہ الصلوۃ والسلام بآواز بلند بیاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ پروردگارا، سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ سانٮ۪ن مُشکِلن کر آسان۔ آمین۔ آواز بلند بیاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ خدایا، دیُتتھس اوے یہِ مُمکِن شرفا پیٹھ شرفا۔ صلوات۔ اللهم صل على محمد۔ ژےٚ وٲجِب کوٚرُتھ تکلیٖف نفع أمِس، أمِس نفع۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کیٛازِ تہرانس منٛز گوٚو وُنی وُنی انٹیلیجنس آفیسر، تٔمِس سۭتۍ کوٚرُکھ قتل، تسٕنٛدِس روحس سوٗزِو بُلند بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ پروردگارا، بحقِ امام حسین علیہ ظلم ظٲلِم کر دفع۔ یا اللہ۔ امہِ قومُک ظلم ظٲلِم کر دفع۔ یا اللہ۔ پروردگارا، ایرانُک ظلم ظٲلِم کر دفع۔ یا اللہ۔ پروردگارا، ایرانُک ظلم ظٲلِم کر دفع۔ یا اللہ۔ امریکہ اسرائیل کرُن فنا۔ یا اللہ۔ امریکہ اسرائیل کرُن فنا۔ یا اللہ۔ حسینیتُک ظلم ظٲلِم کر دفع۔ یا اللہ۔ آوازِ بُلند اکھ صلوات۔ اللهم صل على محمد۔ خدایا، ژےٚ دوٚپتھس روز شٲہِد توحیٖدس، روز شٲہِد توحیٖد۔ صلوات۔ معبودا، دوٚپتھس روز شٲہِد توحیٖدس، روز شٲہِد توحیٖد۔ توحیٖد مےٚ زانَے وٲحِد مےٚ زانَے۔ صلوات۔ یہِ حض ؤنۍزیو زانٕے کُن یہِ ذات واتکھ زانٕے۔ صلوات۔ اللهم صل على محمد۔ عظمتِ پروردگار مرزا صٲب کران بیان، تسٕنٛدِس روحس سوزو بیٛاکھ بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تھٲیِو تعظیٖم بیٚیہِ مولا سٕنٛدِس ناوس پٮ۪ٹھ برونٛٹھ پہن۔ پٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کیٛازِ پرٛٮ۪تھ کٲنٛسہِ بنٛدس پٮ۪ٹھ کِتھ پٲٹھۍ چھِ عظمتِ پروردگار پرٛٮ۪تھ کٲنٛسہِ فہم دیُتمُت، پرٛٮ۪تھ کٲنٛسہِ عقل دِژمٕژ، اَمہِ عقلہِ سۭتۍ چھِ اَسہِ ہیٚنۍ کٲم فِکر کرٕنۍ پروردگار سٕنٛز عظمت کیٛاہ چھِ، اہلِ بیت علیہ الصلوۃ والسلام ہٕنٛز عظمت کیٛاہ چھِ۔ اکھ صلوات بر محمد۔ اللهم صل على محمد۔ یقیناً گۄڈٕ ییٚلہِ أسۍ کینٛہہ تہِ کٲم چھِ کران، گۄڈٕ چھِ ہٮ۪وان أسۍ پروردگار سُنٛد اسم۔ تٔمۍ سٕنٛدِ ناوٕ سۭتۍ تہِ چھِ برکت گژھان انشاءاللہ۔ ییٚمہِ مجلس ہٕنٛدِ پاسہٕ سۭتۍ مُشکل تہِ گژھان آسان۔ آمین۔ یہِ چھِ عظمت، یوٚتَن یُن چھُ، یہِ چھُ رونق، یہِ چھِ زیٖنت۔ کیٛازِ وَنان چھِ، زیٖنت دِیِو پنٛنٮ۪ن مجالسن بذکرِ امیر المومنین۔ صلوات بر محمد۔ اللهم صل على محمد وآل محمد۔ کیٛازِ وجوٗد چھُ پروردگارن دیُتمُت، معرفت چھَنہٕ دِژمٕژ، مگر اَتھ معرفتس پٮ۪ٹھ چھُ پکُن۔ اہلِ بیت علیہ الصلوۃ والسلام وتہِ منٛز چھُ اَسہِ پکُن۔ یُس اَمہِ وتہِ درٛاو، سُہ لبہِ نہٕ نجات۔ یُس اَتھ وتہِ منٛز روٗد، تٔمۍ لوٚب ییٚتہِ تہِ نجات تہِ انشاءاللہ تَتہِ تہِ۔ اکھ صلوات بر محمد۔ اللهم صل على محمد۔ کیٛازِ خداے سٕنٛدِ وحدٲنی چھُ اَسہِ اقرار کرُن۔ ہاں، اَتھ پٮ۪ٹھ چھُ اَسہِ یقیٖنِ محکم تھاوُن۔ ییٚلہِ نہٕ أسۍ تھاوو، اَسہِ ییٚلہِ نہٕ أسۍ پرزٕناووٕے اصوٗلِ دیٖن کیٛاہ چھُ، اگر أسۍ مومِن تہِ دَپو پانَس، پگاہ ییٚلہِ مَرو، مومنَن ہٕنٛزِ رَزِ مَرو نہٕ، تیٚلہِ مومِن ٲسِتھ مَرِ سُہ کٲفِر، یُس نہٕ اصوٗلِ دیٖنٕچ یقیٖنی یہِ زانہِ۔ بہتریٖن کِتھ پٲٹھۍ چھُ پروردگارن اصوٗلِ دیٖنس پٮ۪ٹھ ووٚنمُت، ژٕ کر اقرار، ژٕ کر میانہِ وحدٲنی پٮ۪ٹھ اقرار، ژٕ تھاو یقیٖن محکم، بہٕ چھُس کُن، کُن ہی ذاتس واتکھ زانٕے۔ یا اللہ، چٲنِس توحیٖدس وٲحد مےٚ زانٕے، کُن ہی ذاتس واتکھ زانٕے۔ نہ، ژٕ زان مےٚ، بہٕ چھُس کُن۔ پیغمبر چھُ 124,000۔ ہاں؟ بیٚیہِ امام چھِ، واہ، قیامت یہِ تھاو یاد، نماز تھاو یاد، ہاں، روزٕ تھاو یاد، ہاں، پروردگار کٔرِنۍ سون سمُن پرُن قبوٗل۔ آمین۔ اقرار چھُ کرُن، ماد چھِ یاد تھاوٕنۍ۔ ییٚلہِ أسۍ پرٛٮ۪تھ کانٛہہ دُنیٲیی کٲم کرو، اتھ سۭتۍ چھِ اَسہِ قیامت تہِ یاد، ٲخرت تہِ یاد۔ ییٚلہِ سون دُنیا گژھِ آباد، سون ٲخرت تہِ گژھِ سانیو نیکو اعمالو سۭتۍ آباد گژھُن۔ صلوات فرماو۔ تھٲیِو پٔتِم تعظیٖم مولا سٕنٛدِس ناوَس پٮ۪ٹھ۔ وٕنکیٚس گژھن آسٕنۍ انشاءاللہ سٲری آمٕتۍ، کیٛازِ یَتھ چھِ دٔستی دٔستی وٕنی بجن 10۔ پروردگار کٔرِنۍ تۄہہِ یہِ پرُن سمُن قبوٗل۔ آمین۔ آوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کیٛازِ یِمو دوٚپُکھ، ژٕے یوت پر تہٕ وۄنۍ چھُ مےٚ ٹایم یَلہٕ، ہاں۔ مولا کٔرِنو قبوٗل، تُہۍ بامبریٖزیو نہٕ کینٛہہ۔ حضرت زہرا کٔرِنۍ تُہٕنٛدۍ خانہ آباد، سانٮ۪ن گۄنہَن کٔرِ گُزران۔ آوازِ بلند اکھ صلوات۔ اللهم صل على محمد۔ خدایا، ژٕے ثٲبت صفات، ژٕے۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کِتھ پٲٹھۍ چھِ صفاتِ ثبوتیہ تہٕ صفاتِ سلبیہ مصنف کران بیان؟ سٲری دِن آلو۔ خدایا، ژٕے ثٲبت صفات، ژٕے۔ تَلہٕ حض ؤنِو متکلم مرید صادق و حی متکلم مرید۔ صلوات۔ اللهم صل على محمد وآل محمد۔ قبول کٔرِنۍ مولا علیہ السلام۔ پٔرِو بیٛاکھ اکھ صلوات۔ اللهم صل على۔ خدایا، ژٕے ثٲبت صفات، ژٕے۔ تَلہٕ حض ؤنِو متکلم مرید صادق و حی متکلم۔ صلوات۔ اللهم صل على محمد وآل محمد۔ قادر عالم قدیم بذات، قادر عالم قدیم بذات۔ صلوات۔ اللهم صل على محمد۔ تَلہٕ حض ؤنِو، یۄسَے چھے ذات، سۄے صفت چھے۔ یۄس چھے مولا کٔرِنو یہِ پَرُن قبوٗل۔ آمیٖن۔ مےٚ دوٚپ، تُہۍ ما ؤنِو بیٚیہِ وَن، مگر ووٚنوُ نہٕ۔ کیٛازِ یہِ چھِ پروردگار سٕنٛز عظمت، پروردگار سٕنٛز۔ بٔڑِ بُلند آسہِ صلوات۔ قادر عالم قدیم بذات، قادر عالم قدیم بذات۔ تَلہٕ حض ؤنِو، یۄسَے چھے ذات، سۄے صفت چھے یۄسَے چھے۔ قادر عالم قدیم ذات، یۄسَے چھے ذات، سۄے صفت چھے۔ تُہۍ وٕچھِو، تمام صفت یِم نہٕ پروردگارس منٛز چھِ، یِم نہٕ اہل بیت علیہ الصلوۃ والسلامن منٛز چھِ۔ اکھ صلوات بر محمد۔ اللهم صل على محمد وآل محمد۔ کِتھ پٲٹھۍ حمد باری پروردگار سٕنٛز مصنف کران بیان، پروردگار امہِ حمدٕ کہِ پاسہٕ سانٮ۪ن گۄنہن کرِ گُزران۔ آمین۔ بیٚیہِ کرِ اسہِ اہل بیتن ہٕنٛدِس غلامن سۭتۍ کرِ انشاءاللہ محشور۔ آمین۔ خصوصاً یِہنٛدِس یادس منٛز یوٚتن آمٕتۍ چھِ یِمن شہداہن بپاسہِ حضرت زہرا سلام، یِمن کرِ سارنٕے داخلِ جنت عطا۔ آمین۔ یِہُنٛد ظُلم ظٲلِم کرِ دفع۔ یا اللہ۔ ایرانُک ظُلم ظٲلِم کرِ دفع۔ یا اللہ۔ حسینیتُک ظُلم ظٲلِم کرِ دفع۔ یا اللہ۔ آواز بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کِتھ پٲٹھۍ چھِ ذاکر وَنان؟ تھوٚد پَہن ؤنۍزیو۔ خۄدایا چٲنِس اولا ازلس ناو صلوات۔ اللهم صل على محمد۔ ابدس نہ انتہا، تھوٚد پَہن۔ سرمد ابدس نہ انتہا۔ اللهم صل على محمد وآل محمد۔ خدایا، کیٛاہ چٲنِس اسمس جلال و کمال جمال۔ اللهم صل على محمد وآل محمد۔ پروردگار سٕنٛدِس اسمس کیٛاہ کمالِ جلال۔ ییٚتٮ۪ن تہِ نامِ پروردگار، تتٮ۪ن میلان عظمت أمِس انسانس، تتٮ۪ن یِوان پروردگار سٕنٛدِ طرفہٕ أمِس رحمت، أمِس ونن وٲلِس یُس گۄڈٕ کران چھِ شُکرِ خۄدا چھُ انان بجا۔ یا گۄڈٕ نام ہٮ۪وان نامِ پروردگار۔ انشاءاللہ سانہِ ذِکرِ تہِ لگہِ بہار انشاءاللہ۔ سانٮ۪ن دِلن تہِ لگہِ تہٕ سانٮ۪ن گرن تہِ لگہِ بہار تہٕ سون ٲخرت تہِ گژھِ انشاءاللہ آباد۔ آمین۔ بُلند اکھ صلوات۔ اللهم صل على محمد۔ مگر کِتھ پٲٹھۍ مرزا صٲب کران پروردگار سٕنٛز عظمت بیان؟ اما خدایا ژےٚ نہٕ مرے ژےٚ نہٕ مرے۔ یہِ حض ؤنۍزیو، ژےٚ نہٕ مکانو، نہ جسم نہ ترکیب، ژےٚ نہٕ۔ پروردگار سٕنٛدِ کُنہِ جایہِ مُر، پرٛٮ۪تھ کُنہِ جایہِ شاے پروردگار سٕنٛز۔ نہ چھُس جسم، نہ چھُس کانٛہہ مکانہ ییٚتٮ۪ن روزان چھُ، مگر ییٚتٮ۪ن تہِ چھُ پروردگار سٕنٛز شاے چھِ موٗجوٗد۔ اکھ صلوات بر محمد۔ پروردگار کٔرِن تُہٕنٛدۍ مُشکِل آسان۔ آواز بُلند اکھ صلوات۔ اللهم صل على محمد۔ خدایا ژےٚ نہٕ مرے ژےٚ نہٕ مرے۔ تَلہٕ حض ؤنِو، ژےٚ نہٕ مکانو، نہ جسم نہ ترکیب، ژےٚ نہٕ۔ پٔرِو بیٛاکھ اکھ صلوات۔ مولا کٔرِنو قبوٗل۔ کیٛازِ اَسہِ چھِ واریاہَن جایَن، پروردگار کٔرِن تُہٕنٛدِ خانہٕ آباد۔ اَسہِ چھِ پٮ۪وان جوانَن، بُزرگ چھِ خۄدایَس حوالہٕ، یِم چھِ گۄڈَے کھسان برونٛٹھ کُن۔ جوانَن وَنان، "پٔکۍتو برونٛٹھ، پٔکۍ"، یِمَن پٮ۪وان سوال دِنۍ۔ مگر یہِ چھےٚ سۄ جاے ییٚتٮ۪ن تمامَن بلایَن چھُ نجات میلان۔ ییٚلہِ أتھی أسۍ دوٗر روزو تہٕ جناب زہرا سلام اللہ سٕنٛدِس اتھ ذٔریعس امام حسین علیہ الصلوۃ والسلام، سُہ چھُنہٕ کانٛہہ یُس نہٕ دپان بہٕ کرٕ ہا زیارتِ مولا امیر مولا حسین۔ پٔرِو بُلند گۄڈٕ اکھ صلوات۔ سُہ چھُنہٕ کانٛہہ یُس نہٕ دپان چھُ بہٕ گژھٕ 40مِس کوٚت؟ کربلا۔ سُہ چھُنہٕ کانٛہہ یُس نہٕ ونان چھُ بہٕ کرٕ روزِ عاشورہ کربلا۔ سُہ آسہِ نہٕ کٕہٕنۍ یُس نہٕ وَنہِ، یُس نہٕ یژھان آسہِ۔ انشاءاللہ ییٚژھن سارنٕے 14 معصومن ہٕنٛز زیارت نصیب۔ ہاں، پروردگار کٔرِن تُہٕنٛدِ خانہٕ آباد۔ مگر ییٚتٮ۪ن تُہۍ بِہِتھ چھِو وٕنکیٚس، یہِ تہِ چھُ ذٔریعہٕ امام حسین۔ اوٚتن گژھِ یوٗت اتھ نزدیٖک یِمو، اورٕ دی تیوٗت جزا فاطمہ الزہرا۔ صلوات بر محمد۔ اللهم صل على محمد۔ کِتھ پٲٹھۍ یہِ ذٲکِر وَنان، خدایا ژےٚ نہٕ مرے ژےٚ نہٕ مرے۔ صل على محمد۔ ژےٚ نہٕ مکانو نہ جسم۔ کٔرِنو یہِ پرُن سمُن قبوٗل۔ آمین۔ آوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اہلِ بیتن ہُنٛد مانن وول، یُس نہٕ اکھ أکۍ سُنٛد حق کھیٚیہِ، یِمن مجالسن منٛز بیہن وول گژھِ سُے آسُن یُس اہلِ بیتن ہٕنٛدِس رزِ منٛز پکہِ۔ پکُن مطلب کیٛاہ گوٚو؟ منافق نہٕ کرُن کینٛہہ، اپُز نہٕ ونُن کینٛہہ، غیبت نہٕ کرٕنۍ کینٛہہ، اکھ أکۍ سُنٛد حق رٹُن، ہاں، یا کٲنٛسہِ سۭتۍ بدتمیٖزی سۭتۍ کتھ کرٕنۍ، یا پتہٕ چھُ سُہ دپان، ییٚلہِ کانٛہہ گۄنہن منٛز مُبتلا گژھان، پتہٕ چھُ سُہ تِم کار کران یِمو سُہ شیطان تہِ منٛدچھان چھُ۔ یا چھِ، یِم چھِ زٕ وَتہٕ، یا چھُ بَنُن حُسینی، نَتہٕ چھُ بَنُن، یا چھُ گژھُن نوٗرَس کُن، نَتہٕ چھُ گژھُن نارَس کُن۔ اِنشاءاللہ ییٖژن أسۍ سارنٕے نوٗرسٕے کُن۔ کیٛازِ اَسہِ چھِ سۄے وَتھ یِمو اہلِ بیتو ہٲومٕژ۔ اَسہِ چھُ نوٗرَس کُن گژھُن، نہ کہِ نارَس کُن۔ گژھِ سُے یِمو یِم کار انجام دِتۍ۔ کِتھ پٲٹھۍ گوٚو، کیٛاہ گوٚو، کٔمۍ کوٚر؟ ہاں، پروردگار کٔرِن سٲنۍ مُشکِل آسان۔ آمین۔ تِمے، کیٛازِ دۄہَے چھِو تُہۍ بوزان تِم ییٚتہِ کٔشیٖرِ منٛز تِم وُلٹہٕ حٲدثات بوزان، یِمو سۭتۍ اِنسان چھُ، گوٚو، اَسہِ چھِ پٲرۍ زان وۄنۍ رٲومٕژ۔ أسۍ چھِنہٕ، ییٚتہِ چھُنہٕ کِہیٖنۍ نہٕ روٗدمُت وۄنۍ۔ ییٚتہِ چھُنہٕ مول، نیٚچوِس پَے مول کیٛاہ گوٚو، موج کیٛاہ گٔے، بوے کیٛاہ گوٚو، بیٚنہِ کۄس گٔے، ہاں؟ احترامِ والدین، سُہ چھُنہٕ کِہیٖنۍ۔ ییٚمِس احترامِ والدین، اگر ژےٚ وٕچھُن چھُے جنت، جنت، ژٕ گژھ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔ صلوات بر محمد۔ اللهم صل على محمد وآل محمد۔ پروردگار کٔرِن تُہُنٛد یہِ پرُن سمُن قبوٗل۔ آمین۔ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کیٛازِ اَسہِ چھُ اہلِ بیتن ہُنٛد دیُت دیُت، مگر اَسہِ چھُنہٕ، تَتھ چھِ وَنان رَٹَن بانہٕ چھُنہٕ اَسہِ۔ بہٕ اوسُس أتی أکِس جایہِ تہٕ پَتہٕ ٲس اَکھ لیڈی، سۄ چھِ اہلِ سنت، پروردگار کٔرِن تٔمۍ سٕنٛدۍ مُشکِل تہِ آسان۔ آمین۔ سۄ ٲس وَنان، دوٚپُن، مےٚ چھُ حُسینیت، دوٚپُن، مگر تِم گژھن تِمَے آسٕنۍ۔ تٔمۍ ؤنۍ مےٚ سۄے اورٕ کَتھ۔ دوٚپُن، بہٕ چھَس نہٕ اہلِ تشیع، بہٕ چھَس حُسینی۔ بہٕ چھَس امام حسینٕنۍ مانن وٲلۍ۔ بہٕ چھُس مولا، بہٕ چھُس دَپان، بہٕ کر گژھٕ ہا نجف؟ ہاں، کیٛازِ مےٚ چھُ تٔمۍ سُنٛد سورُے پوٚرمُت، سُہ کیٛاہ اوس جناب امیر، یۄس عالمٕکِس پیغمبرس دستایہِ نازنیٖن پرزنو کتٮ۪ن؟ عرشس پٮ۪ٹھ۔ ییٚلہِ پنٕنۍ دستایہِ نازنیٖن، ہاں، ییٚلہِ مےٚ یہِ أمۍ سورُے اورٕ ووٚن، مےٚ دوٚپ، أسۍ چھِنہٕ اَتھ نِش کِہیٖنۍ۔ دوٚپُن، مےٚ اوس کینٛہہ مُشکِل تہٕ مےٚ پوٚر وِردِ امیر المومنین۔ ٲدی ووٚننم۔ سۄ چھِ اہلِ سنت، پروردگار کٔرِن تٔمۍ سٕنٛدۍ مُشکِل تہِ آسان۔ آمین۔ سٲنۍ مُشکِل تہِ کٔرِن آسان۔ آمین۔ دوٚپُن، بہٕ ٲسٕس مُشکِلس منٛز، مےٚ کوٚر مولا امیر المومنین علیہ الصلوۃ والسلامن آسان۔ آمین۔ دوٚپُن، مےٚ آیہِ سۄ، مےٚ آو خوابس منٛز تہٕ میون مُشکِل کوٚر تٔمۍ آسان۔ کیٛازِ واریاہن جاین چھِ، یا پٔتمہِ ؤری، زٕ ژور ؤری گٔے، روزِ عاشورہ اوس زٔڈبل تہٕ اَپٲرۍ اوس ذوالجناح پکان۔ پتہٕ اوس اکھ CRP وول، دوٚپُن، "تُہۍ کیٛاہ أمِس مس کران؟" کٔمِس؟ ذوالجناحس۔ دوٚپنس، "یُس اتھ پٮ۪ٹھ سوار چھُ، أمِس کُن چھُو نہٕ مس؟" گوٚو، أمِس آو اتہِ، اَسہِ چھُ وُنہِ، کیٛازِ أسۍ چھِ گۄنہو سۭتۍ آمٕتۍ۔ بس امام حسین علیہ السلام سانٮ۪ن گۄنہن کرِ غُذران۔ کیٛازِ یِم چھِ درجے یِم، یِہوٚے سید ابراہیم رئیسی، پروردگار کٔرِن یِمن مغفرت، یِمن چھَنہٕ سانہِ وننٕچ ضروٗرت۔ یِم چھِ امام حسینٕنۍ غلام۔ ہاں، یِم چھِ امام حسین علیہ السلام پیروکار، مولا امیر المومنین سٕنٛدۍ پیروکار۔ یِم چھِ شہیٖد گژھان، یِم چھِ شہیٖد مران۔ تۄہہِ آسیو وٕچھمُت کِتھ پٲٹھۍ کوٚرُکھ أمۍ سُنٛد جنازٕ، کِتھ پٲٹھۍ واتنووُکھ معصومے قم، کِتھ پٲٹھۍ کوٚرُکھ طواف معصومے قم۔ اَتھ ضریحس، یَتھ ضریحس دۄہ راتھ ملک چھِ آسان یِوان۔ پروردگارا، سانٮ۪ن گۄنہن کر غُذران۔ بیٚیہِ یِہُنٛد ظُلم ظٲلِم کر دفع۔ پروردگارا، سون ظُلم ظٲلِم تہِ کر دفع۔ ایرانُک ظُلم ظٲلِم تہِ کر دفع۔ حسینیتُک ظُلم ظٲلِم کر دفع۔ آوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ مگر عظمتِ پروردگار، خدایا، ژٕ کُنہِ طرفس نہٕ احتیاج۔ صلوات۔ معبودا، اتھٕ تُلِتھ ؤنِو ژٕ کُنہِ طرفس۔ اتھٕ تُلِتھ ؤنِو ژے کُن محتاج سور جہانو، ژے کُن۔ خدایا، ژٕ کُنہِ طرفس نہٕ احتیاج۔ اما عظمتِ پروردگار کیٛاہ؟ ژے کُن محتاج سور۔ أسۍ تہِ چھِ محتاج کٔمِس؟ اگر کانٛہہ مُشکِلس منٛز آسان، سُہ کیٛاہ دپان؟ دپان، خدایا، شفیع چھی تِمے نوٗر، یِم پننہِ نوٗرٕ پٮ۪ٹھ پٲدٕ کٔرِتھ سانٮ۪ن مُشکِلن کر آسان۔ ؤلِو آلو دِموس، ؤلِو آلو دِموس۔ اگر کٲنٛسہِ مُشکِل آسن، بفضلِ امیر المومنین علیہ السلام سانٮ۪ن مُشکِلن کرِ آسان۔ خدایا، طرفس نہٕ احتیاج، ژٕ کُنہِ طرفس۔ اگر کٲنٛسہِ مُشکِل آسہِ، سُہ ترٛایہِ برونٛٹھ کُن پروردگارس۔ جو سانٮ۪ن مُشکِلن کرِ آسان۔ أسۍ روزو نا کۄٹھٮ۪ن پٮ۪ٹھ مولا سٕنٛدِ ناوٕ۔ ژے کُن محتاج سور جہانو، ژے کُن۔ عظمتِ پروردگار کران بیان۔ خدایا، ژٕ کُنہِ طرفس نہٕ احتیاج، اما ژے کُن محتاج سور۔ اگر پادشاہ تہِ آسہِ، اگر فقیٖر تہِ آسہِ، صرف چھِ ژے منٛگان سٲری۔ سٲری۔ ہاں، اگر کانٛہہ گۄنہن منٛز مُبتلا، دپان، ؤلِو یِیِو میانہِ بارگاہہِ منٛز، بہٕ کرٕ تُہُنٛد توبہٕ، مگر وسیٖلہٕ اَنوس فاطمہ زہرا سلام اللہ علیہا۔ دپس، خدایا، سانٮ۪ن گۄنہن کر گُزران، سٲنِس نارس کر گُلزار۔ آوازِ بُلند بیٚیہِ زٕ مرتبہٕ صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ کیازِ تُہۍ ٲسِو وٕچھان، عظمت کیٛاہ چھِ أمِس شہداہن ہٕنٛز، یِمن شہداہن ہٕنٛز۔ سۄ چھَنہٕ کانٛہہ جایا کٔشیٖرِ منٛز ییٚتٮ۪ن نہٕ جایہِ جایہِ نوحہٕ آیہِ پرنہٕ، ییٚتٮ۪ن نہٕ جایہِ جایہِ مرثی آیہِ پرنہٕ۔ کیٛازِ یہِ چھُ دود، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ دود۔ یہِ گوٚو نہٕ تِمنٕے یوت شہیٖد کینٛہہ، ہاں، یہِ پھُٹ کمر پوٗرٕ قومس۔ ہاں؟ یُس مانن وول اہل بیتن ہُنٛد چھُ، تِمن پھُٹ کمر آز۔ پروردگار کٔرِن تُہنٛدِ خانہٕ آباد۔ آوازِ بُلند اکھ صلوات۔ اللهم صل على محمد وآل۔ شہداہن ہٕنٛدِس روحس پٮ۪ٹھ پرو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ انشاءاللہ اَسہِ دی اَمیُک اجر حضرت زہرا۔ کیٛازِ أسۍ سمے تِہنٛدِس یادس منٛز، اَمہِ یُس یُس تہِ آو، یُس یُس تہِ ییٚمہِ تہِ ییٚمہِ غم منوو، تس دی اجر فاطمہ زہرا۔ کیٛازِ یِم ٲسۍ پروردگارن قبوٗل کٔرمٕتۍ۔ یا راتھٕے اوسُس بہٕ أتھۍ فیس بُکس پٮ۪ٹھ، تَتہِ اوس اکھ فوٹوگرافر، پتہٕ اوس أکۍ علماہن تٔمِس ووٚنمُت، یُس اتھ منٛز شہیٖد گوٚو، علامہ ہاشم اوس أمِس ناو، أکِس عٲلمس۔ دوٚپنس، یُتھُے بہٕ، مےٚ چھُ جلدی نیرُن ییٚمہِ دُنیا منٛز، مگر بہٕ گژھٕ شہیٖد، بہٕ گژھٕ شہیٖد۔ تَمہِ وِزِ کھٲلۍزِ میون فوٹو ژٕ۔ أمِس فوٹوگرافرس اوس ووٚنمُت، دوٚپنس، مےٚ چھُ جلدی میلُن دٔستی تِمن سۭتۍ، یُس اَمہِ برٛونٛہہ شہیٖد گوٚو۔ سُہ کُس اوس؟ سُہ اوس مرحوٗم قاسم سلیمانی۔ یِم ٲسۍ مولا سٕنٛدۍ پیروکار۔ یِم ٲسۍ یِتھ پٲٹھۍ مۄختار جنگ لڑان اوس، یِم ٲسۍ اسلامٕکۍ زیٖنت ٲسۍ یِم۔ ہاں؟ یِم ٲسۍ اسلامٕکۍ رونق، یِم ٲسۍ دیٖنس پٮ۪ٹھ لڑان، یِم ٲسۍ ییٚمہِ دیٖنٕکۍ شمع۔ ہاں؟ یا یہِ سید ابراہیم رئیسی، یِم ٲسۍ شمع۔ یہِ چراغ گوٚو ژھٮ۪تہٕ اَسہِ نِش، اَسہِ پھُٹ اَمہِ سۭتۍ کمر، پرٛٮ۪تھ أکِس پھُٹ کمر۔ کیٛازِ یہِ چھُنہٕ سہل کتھ علماء نیرُن۔ پروردگار کٔرِن سانٮ۪ن مُشکِلن آسان۔ آمین۔ یِمن کٔرِن سارنٕے بہشت روزی۔ آمین۔ مگر عزادارو، ذاکر کیٛاہ وَنان؟ یہِ عظمت کیٛاہ چھِ؟ یہِ دٲری کیُتھ چھُ؟ بوٗزتو شاہ سٕنٛز مایا شاہ۔ تَلہٕ سٲری ؤنِو، نوزُک جایا خۄدا رٔچھناے، نوزُک جایا۔ یہِ چھَنہٕ سہل کتھ یوٚتن یُن۔ یہِ چھِ تلوارِ ہٕنٛزِ دارِ پٮ۪ٹھ پکُن۔ یور یُن چھُ، یہِ چھُ حضرت زہرا سُنٛد دربار، یہِ چھُ واریاہ تھوٚد۔ امام حسین علیہ الصلوۃ والسلام ہُنٛد دربار چھُ واریاہ، یُس منٛگان تٔمِس چھُ پھٕٹمٕتۍ دِلہٕ دِوان، تٔمِس چھُ پروردگار دِوان، تٔمِس چھُ مظلوم کربلا دِوان۔ انشاءاللہ سُہ چھُنہٕ کانٛہہ یَس نہٕ مُشکِلس بکار آسہِ آمُت آغہٕ امیر المومنین۔ انشاءاللہ سارنٕے مُشکِلن تہِ کرِ آسان۔ آمین۔ بوٗزتو شاہ سٕنٛز مایا تَلہٕ حض ؤنِو سٲری، نوزُک جایا خۄدا رٔچھناے، نوزُک یِمن مجالسن ہٕنٛز عظمت چھِ واریاہ، واریاہ عظیٖم۔ أسۍ ہٮ۪کو نہٕ سوٗنٛچِتھ کینٛہہ۔ یِمن دربارن منٛز چھِ آسان پنجتنہِ پاک۔ انشاءاللہ سانٮ۪ن گۄنہن کرِ گُزران۔ آمین۔ سٲنِس نارس کرن گُلزار۔ آمین۔ مگر بیٚیہِ دپان، ییٚلہِ پانہٕ ژھوٗرِن امام، امام زین العابدین۔ سُہ قبرِ ہُنٛد احوال اوس پھِران، دپان، اَمہِ وِزِ اوس لرزان کُس؟ ژوٗرِم امام، امام زین العابدین۔ سہل کتھ چھنہٕ، ژوٗرِم امام۔ ژوٗرِم امام زار و قطار ودان، ییٚلہِ پانٛژن وقتن اوس زار زار قبرِ ہُنٛد احوال ییٚلہِ پھِران اوس، اَمہِ وِزِ اوس کانپان، اَمہِ وِزِ اوس لرزان ژوٗرِم امام، امام زین العابدین۔ یہِ چھُ ؤنِتھ أکِس جایہِ، ودنا قبرِ منٛز عریان نیرٕ ییٚلہِ پگاہ۔ ودنا قبرِ منٛز عریان نیرِ ییٚلہِ پگاہ، ہٮ۪تھ پٮ۪ٹھ نکھن پننٮ۪ن بارِ اعمالن۔ برونٛہہ کنہِ آسنم انبیاء، برونٛہہ کنہِ آسنم اولیاء، برونٛہہ کنہِ آسہِ جناب رسول، برونٛہہ کنہِ آسہِ امیر المومنین علیہ السلام۔ ہاں، أسۍ کُن بُتھ دِتھ گژھو تٔمِس؟ کیازِ اَسہِ گژھن تِم اعمال آسٕنۍ، کٔرمٕتۍ، أسۍ گژھو امام حسینٕنۍ غلام آسٕنۍ، أسۍ ہٮ۪کو برونٛٹھ کَنہِ گٔژھِتھ کَس؟ جناب زہرا سلام اللہ علیہا۔ پروردگار کٔرِنۍ یہِ پرُن سمُن قبول۔ آمین۔ مگر کمہِ اندازِ ذٲکر ونان؟ پانو محشرٕکۍ میدان۔ دپان سٲری آسن عریان ییٚلہِ وۄتھن۔ کر؟ ییٚلہِ محشرُک میدان لگہِ، ییٚلہِ پگاہ محشرُک میدان لگہِ، اَتہِ آسہِ برونٛٹھ کَنہِ پانو محشرٕکۍ میدان۔ پننِس پانس پٮ۪ٹھ چھُ خیال کرُن، أسۍ کتہِ چھِ؟ یہِ چھُ پانہٕ ودان ژوٗرِم امام۔ مگر کیٛاہ ودان پانو آسنکھ نکھن وبال آسنکھ۔ جوان ونان نا مےٚ سۭتۍ سٲری، نامۂ اعمال پٮ۪ٹھ اتھنے نامۂ۔ پروردگار کٔرنو یہِ پرُن قبول۔ آمین۔ ییٚلہِ نامۂ اعمال اتھس کٮ۪تھ آسن، برونٛٹھ کنہِ آسہِ فاطمہ زہرا سلام اللہ۔ عزادارو، حضرت زہرا کٔرنو یہِ وَدُن پرُن قبول، یہِ یُن کٔرنو جناب زہرا قبول۔ آمین۔ اَسہِ گژھن نہٕ تِم اعمال آسٕنۍ، أسۍ گژھو برونٛٹھ کنہِ فاطمہ زہرا، أسۍ گژھو برونٛٹھ کُن جناب امیر المومنین علیہ السلامس۔ کیازِ؟ أسۍ دپوس أسۍ چھِ ودن وٲلۍ امام حسینن، مگر تِم تہِ گژھو نہ آسٕنۍ تِتھی، یِتھۍ حضرت زہرا سٕنٛدۍ پیروکار آسن۔ سون ودُن گژھِ نہ تیٚلہِ قبول، ییٚلہِ سانٮ۪ن دِلن منٛز پرہیزگٲری آسہِ، ییٚلہِ متقی پرہیزگار آسو، ییٚلہِ أسۍ مانن وٲلۍ آسو امام حسینٕنۍ، سون اوٚش تہِ کرِ قبول حضرت زہرا سلام اللہ۔ کیازِ چھُنہ پران؟ أمِس زوار ییٚلہِ آو آغس امام حسینس، دوٚپنس، آغا، یِم زخم کِتھ پٲٹھۍ آیہِ نہٕ؟ دوٚپنس، یِم چھِ محبن ہُنٛد اوٚش۔ سٲنِس اوٚشس چھُ قۭمتھ، مگر کتھ اوٚشس؟ اوٚشس چھُ قۭمتھ، مگر کتھ اوٚشس؟ یُس امام حسین ناو پیٚیہِ، تتھ اوٚشس چھُ قۭمتھ۔ بہٕ وَنو زُو، یُس جناب زہرا سٕنٛدِ ناو اوٚش پیٚیہِ، تتھ چھُ قۭمتھ۔ حضرت زہرا کٔرنو یہِ پرُن قبول۔ آمین۔ کِتھ پٲٹھۍ ودان آسنکھ نکھن وبال۔ اعمال پٮ۪ٹھ۔ مگر أمِس یُس گۄناہ گار آسہِ، یُس نہٕ اہل بیتن ہُنٛد مانن وول آسہِ، یُس یِم مجالس برپا آسہِ کران، پتہٕ نٮ۪ماز آسہِ نہٕ پران، تس دِیہِ نہٕ فاطمہ زہرا سلام علیہا جزا کینٛہہ۔ یُس نہٕ اتھ وتہِ پٮ۪ٹھ پکہِ۔ بیٚیہِ کیٛاہ؟ أمِس گۄناہ گارس کیٛاہ گژھِ؟ ہتہٕ بوٚو کنہِ انسان، ہتہٕ بوٚو۔ استغفر اللہ۔ ہتہٕ بوٚو کنہِ زِنہِ بدلہٕ آسہِ انسان گژھان۔ بیٚیہِ کیٛاہ؟ ہتہٕ بوٚو کنہِ انسان آسن گژھان منٛز جہنم۔ بیٚیہِ کیٛاہ آسہِ گژھان؟ آسہِ کھٮ۪وان ماز عقرب تہٕ مار، بیٚیہِ نار چہِ گُنس۔ دپان آسن گۄناہ گار چھِ سزاوار یتھ عذابس۔ مگر ودان کتھ اوس؟ ودان پانو تیٚلہِ کس کُن وٕچھِ، تیٚلہِ کس۔ سٲری ؤنِو نا، ییٚلہِ دفنٲے ملک پکھ حسابس، پانو تیٚلہِ کس کُن وٕچھِ تیٚلہِ۔ دپان پانہٕ، اگر کانٛہہ مُہِمہ چھُ ییٚتہِ یِوان، اکھ أکِس چھُ دوس وَنان، اکھ أکِس بوے آسان، مول آسان، مےٚ چھُ یِتھ پٲٹھۍ مُشکِل، میٲنِس مُشکِلس گژھِ آسان۔ دپان پانو تیٚلہِ کس کُن وٕچھکھ، ییٚلہِ دپنَے ملک پکھ حسابس۔ بیٚیہِ کیٛاہ وَنان؟ میلہٕ عٲملن عملن ہٕنٛدِ جزا۔ خدایا چھُس رضا دِہمَے ژٕ سزا، سارنٕے بنٛدن ہُنٛد مےٚ کَرَکھ عذاب۔ بہٕ وَنہٕ زُوَتھ پَرنَس، حضرت زہرا لٲگنو مٲلِک۔ بیٚیہِ کیٛاہ؟ خدایا توتہِ کوٚرتھم نہٕ ظُلما، أتۍ سورُے چھُ احسان۔ اما چون رحم غضبس پٮ۪ٹھ کُنہِ چھُنہٕ آسان۔ چھُس حیران، مۄکلاوِ مےٚ کانٛہہ عملہ چھَنَے۔ اما امام حسین ودنُک چھُم دعوا۔ حضرت زہرا کٔرِن قبوٗل۔ مگر وٕچھو حضرت زہرا سٕنٛز یۄس ودنی ؤژھ امام حسین آو۔ ودُن پانو چھُس حیران، مۄکلاوٮ۪م نہٕ کانٛہہ مےٚ عملا چھَنَے۔ دَپان مےٚ چھَنہٕ کٕہٕنۍ عمل، صرف اکھ عمل۔ کۄس؟ اما تس مظلوم سٕنٛدِ ودنُک دعوا مےٚ چھُم۔ بہٕ وَنہٕ زُوَتھ پَرنَس۔ حضرت زہرا کٔرِن یہِ پَرُن سَمُن قبوٗل۔ بس بہٕ وَنہٕ زُوَتھ وَدنَس۔ اما امام حسینٕنۍ ودنُک مےٚ چھُ مُطالبہٕ۔ مگر عزادارو، حضرت زہرا لٔبنو مٲلِک یقیناً، یقین سُہ چھُنہٕ کانٛہہ یُس نہٕ دَپان، خۄدایا، مےٚ گژھِ تَتِچ میٚژ نصیٖب۔ کۄس میٚژ؟ کربلٕچ۔ اَتھ میٚژِ چھِ فضیلت۔ کۄس فضیلت؟ اَتھ منٛز چھُ کٔمۍ سُنٛد خوٗن؟ علی اصغر۔ بہٕ وَنو زُو وَتھ وَتَس۔ مدیٖنہٕ گوٚو ویران، کربلا گوٚو آباد۔ کَمہِ سۭتۍ گوٚو آباد؟ أمۍ دِتۍ جناب زینبَن سٲری بٲے اَتھ کربلاہَس منٛز۔ پَنٕنۍ اولاد دِتِن، پَنٕنۍ بابتھٕر، پَنٕنۍ بٲے تمام دِتِن۔ بہٕ وَنو زُو وَتھ پردَس۔ مگر ذٲکِر کیٛاہ وَنان؟ خۄدایا، کر تن وطن تہٕ مزار۔ اے، بہٕ وَنو زُو جوانو، کر تن وطن وطن، وطن ؤنِو سون سُہ میدان، سون۔ اے بابا، دوستو، وَتھ وَدنَس۔ تُہۍ چھِو نا زانان عالمِ اسلامس پھُٹ کمر؟ یقیناً آز آسہِ رہبر تہِ ودان۔ آز آسہِ تٔمِس پیوٚمُت یاد امام حسینس کِتھ پٲٹھۍ پھُٹ کمر ییٚلہِ حضرت عباس گُرِ بیوٗٹھ۔ بہٕ وَنو زُو وَتھ وَدنَس۔ یقیناً أمِس رہبر سُنٛد حال زانہِ وٕنکیٚس خۄدا۔ کِتھ پٲٹھۍ آسہِ مظلوم ودان، کِتھ پٲٹھۍ آسہِ بے کس گوٚمُت أمۍ سٕنٛدِ مرنہٕ۔ بہٕ کرٕ پۄترٕ ماجن آلو، بہٕ کرٕ کورِ ماجن آلو، ذٲکِر ونان، دپان بہٕ گژھٕ تٔتی دفن۔ کتہِ؟ ییٚتہِ شوق امام حسین۔ ییٚتہِ شوق، ییٚتہِ شوق۔ ییٚتہِ شوق بوے راجہِ امام حسین۔ یِم ٲسۍ دیٖنٕکۍ ستوٗن۔ گۄڈٕنیتھ قاسم سلیمانی، آز سید ابراہیم رئیسی، یقیناً آز آسہِ قبر پھُٹمُت رحمانس، آز آسہِ زار زار ودان، آز آسہِ زار زار ودان، آز آسہِ یاد پیومُت امام حسین کِتھ پٲٹھۍ اوس دِوان آلو، عباس، عباس، ژٕ یِکھ نا وٕنکیٚس کیٛازِ؟ علی اصغر چھُم تریشہِ ہوٚتُے، مگر آلو دِوان کتہِ؟ ییٚتہِ شوٚنٛگ پوترٕ مول۔ تۄہہِ کٔرٕو نظر امام حسین، تۄہہِ کٔرٕو نظر حضرت عباس علیہ السلام۔ شوٚنٛگ بوے دادِ امام حسین۔ یقیناً قبر پھُٹ۔ یقیناً آے امام حسین۔ امام حسین رنگنو تھن مال۔ اگر نہٕ تکلیف گژھِ، کیٛازِ؟ امام حسینس تھوٚک تاج، امام حسینس پھُٹ کمر، در ییٚتہِ شوٚنٛگ۔ اشرف صٲب، اشرف صٲب، اشرف صٲب۔ ییٚلہِ یِم پننِس شہرس منٛز آز آسن ٲسمٕتۍ، أمۍ سٕنٛز کوٗر، أمۍ سٕنٛدۍ بوے، یِمو کیٛاہ آسہِ سوٗنٛچمُت؟ یِمن آسہِ آسمان پیومُت۔ امام حسینن ہاو سانہِ خۄدا، ییٚلہِ علی اصغر کۄچھِ منٛز نیوٗن۔ خدایا، قبر گژھِ نہٕ بہٕ وسان أتھۍ منٛز۔ کیٛازِ؟ ییٚلہِ مےٚ أمۍ سٕنٛز کوٗر وٕچھ اَتھ پوٹوَس منٛز۔ ییٚلہِ أمۍ سٕنٛز کوٗر أمۍ سٕنٛدِس بدنَس نالہٕ بۄن کٔرِتھ اوس۔ مےٚ آیہِ یاد حضرت سکیٖنَس کم فریاد آسن بابس دِژمٕتۍ۔ حضرت سکیٖنَن کیٛاہ آسہِ ووٚنمُت، بابا، وۄتھکھ نا تھوٚد، مےٚ چھُے شام گژھُن۔ مےٚ چھُے شام نیرُن۔ بہٕ کرٕ أکِس أکِس جوانَس آلو۔ یِم کرن یِمن شہیدن یلہٕ۔ ییٚتہِ شوٚنٛگہِ۔ میون زُو فدا تہٕ وَنان۔ یقیناً، یقیناً تۄہہِ چھُو دود دِلس منٛز۔ یہِ چھُ سارنٕے دود، یہِ ما چھُ أکسٕے۔ ہے لگنا، کمٕے ژےٚ یی پَر، مگر اَکہِ لَٹہِ وَن، اَکہِ لَٹہِ وَن اِمام حُسینہِ ناو۔ یہِ چھُنہٕ ژےٚ یوت دود کینٛہہ۔ یہِ چھُ اَسہِ تہِ دود، اَسہِ تہِ پھُٹ کمر۔ اَسہِ تہِ پھُٹ اِمام حُسین۔ صبر، صبر۔ میون اوس یہِ وۄتھ وَننَس۔ میٲنۍ جوٲنی فدا۔ میون گرٕ فدا اَتھ وَننَس۔ بہٕ لَگو بَلاے اَتھ وَننَس۔ یقیناً، یقیناً، یقیناً۔ یِمَن آسہِ قیامت۔ تٔمِس ماجہِ آسہِ وٕنکیٚس قیامت۔ تۄہہِ آسیو وٕچھمُت کِتھ پٲٹھۍ ٲس سۄ موج درٛامٕژ پوترِ ویلہِ۔ ییٚلہِ اورٕ گوٚبرَس لاش آسٮ۪س برونٛہہ کنہِ، یقیناً ووٚنمُت آسنَس نا، اے پوترا، ژےٚ ووٚنُے نا کٲنٛسہِ ووٚنُے۔ ژےٚ بہٕ وَنو سُہ وَتہٕ وَتَس، یِتھ پٲٹھۍ حضرت زہران عالم دیُت اِمام حُسینَس۔ اے پوترا، ژےٚ بیٖجی نہٕ پَنٕنۍ ترٛیش، پوترٕ ویرِ ییٚتہِ شوٗب۔ وَندو اَتھ وَدنَس۔ تۄہہِ کٔرِو نظر اِمام حُسین بَلاے لَگٲے اَتھ وَدنَس۔ زٕ وَندو اَتھ وَدنَس۔ میٲنۍ جوٲنی فدا۔ میون گرٕ بار بَلاے لَگٲے۔ دَپان، تانۍ کوٚر حُکُم۔ ییٚلہِ مُصیٖبت آو، دَپان، اَکھ ظٲلِما گوٚو، یہِ چھُ قرآن لاران، مگر ژھانٛڈان کٔمِس؟ یہِ چھُ زانان۔ آے امام ظالم مظلوم۔ ییٚتہِ شوٗب امام حسین۔ حضرت زہرا لٔگۍ نہٕ مٲرِتھ۔ بہٕ کیٛاہ دِمو تۄہہِ دِیو جزا؟ السلام علیکم۔ بیٚیہِ دیُت مےٚ یا حسین کٔرِتھ۔ دَپان تانۍ اکھ صبر گوٚو اکھ۔ مگر امام حسینُک صبر چھُ تیٖرن تہٕ شمشیرن۔ اَکہِ لَٹہِ ییٚتہِ شوٚنٛگہِ ریشہِ چھُ۔ امام حسین۔ اَمہِ برونٛٹھ چھُ محشرُک احوال، مگر ییٚلہِ محشر لگہِ، دَپان تانۍ، دَپان سارنٕے، تُہۍ ؤٹِو سا پَنٕنۍ أچھ۔ بہٕ وَنو زور، بس کینٛہہ جملہٕ۔ تُہۍ ؤٹِو سا پَنٕنۍ أچھ، زنانن مردن یی وَننہٕ۔ دَپان کیٛازِ؟ دوٚپُس، اورٕ چھِ فاطمہ زہرا۔ مگر تِتھ پٲٹھۍ نہٕ، اَتھس کٮ۪تھ آسٮ۪س، اَتھس کٮ۪تھ آسٮ۪س دَدَر مُبارک۔ وَرِ پٮ۪ٹھ آسٮ۪س عمامَے أمیٖر المومنیٖن۔ بیٚیہِ آسٮ۪س سُہ کھوٗرِ سُنٛد میل سۭتۍ کُس، یَتھ پٮ۪ٹھ سرِ امام حسین۔ دوٚپنَس، یا زہرا، ژٕ نیر نٮ۪بر۔ یِم چھِ سٲری آمٕتۍ چانہِ پوٚژھِ۔ مگر تانۍ حضرت زہرا آلو۔ دود دود ودنس۔ کیٛاہ دی آلو؟ ودان میانہِ بابو۔ وُنہِ بحال چھا روزِ دِوان سُہ کیٛازِ دُن یِمن وُنہِ بٮ۪مارس وایان چھِ، وُنہِ بٮ۪مارس یتھ موسمنے گُلٮ۪ن برونٛٹھ دوران چھِ۔ دپان زار زار چھُ ونان۔ دپان ییٚلہِ کربلا گوٚو، دپان اکھ لعیٖنہ، اکھ ظٲلمہ، یہِ چھُ پھُران پھُران ژلان۔ یہِ چھُ پھُران پھُران ژلان۔ مگر ژھانٛڈان کٔمِس؟ یہِ چھُ زانان۔ ژھانٛڈان کٔمِس؟ ژھانٛڈان اوس حضرت عباس۔ مگر یتھ مجلسس منٛز چھِم جوان، کیٛازِ؟ بیٚیہِ وٕنکیٚس تہِ آسہِ پیوٚمُت أمِس ڈرایورٕچ جاے، کِتھ پٲٹھۍ ووٚن وفادار بوے حضرت عباس علیہ السلام۔ دَپان یُتھُے یہِ ظٲلِم گوٚو، أمۍ کیٛاہ وُچھ؟ أمۍ وُچھ اللہ اکبر، أمۍ وُچھ نوٚو قیامت اَتہِ۔ أمۍ وُچھ اَتہِ برپا قیامت۔ أمۍ کیٛاہ وُچھ؟ دَپان أمۍ وُچھ اَکھ بیٚنہِ بٲے سٕنٛدِس بردس پٮ۪ٹھ۔ یہِ کۄس ٲس؟ یہِ اوس اُمہِ کلثوم حضرت عباس سٕنٛز بردس۔ یقیٖن چھُ، یقیٖن چھُ، حضرت عباس کٔرِو یہِ وَدُن قبوٗل۔ کیٛازِ پَرٕ ہا نہٕ کینٛہہ، پَرٕ ہا نہٕ کینٛہہ۔ یُس یہِ شہیٖد گوٚو، أمۍ سٕنٛدۍ بنٛد تہِ ٲسۍ چھٔکرٕ۔ یقیٖناً یِم آسن جناب عباس علیہ السلام سٕنٛدۍ غلام۔ مگر بہٕ وَنو زٕ وَنس۔ مگر ییٚلہِ یہِ لعیٖن ووت، أمۍ کیٛاہ وُچھ؟ اُمہِ کلثوم کٔرِتھ۔ سۄ ٲس بٲیِس عباس علی نالہٕ مُدا کوٚرمُت اوسُن نالہٕ۔ دَپان أمۍ اوس کوٚرمُت حضرت عباس علیہ السلام بدنس نالہٕ۔ تٔمۍ پننہِ کلثوم، تُہۍ دِیِو مےٚ یا زینب اکھ۔ دَپان یہِ لعیٖن آو، أمۍ تُج یہِ بیٚنہِ، یہِ تُجِن اَمہِ بٲے سٕنٛدِ بدنہٕ پٮ۪ٹھ تھوٚد۔ تُہۍ چھِو حضرت عباس۔ بدن کیٛاہ اوس؟ اکھ شانہٕ اوس أکِس جایہِ، بیٛاکھ شانہٕ اوس بیٚیِس جایہِ۔ بدن اوس بیٚیِس جایہِ۔ یِم ٲسۍ پھٕٹمٕتۍ بانہٕ حضرت۔ بہٕ وَنو زٕ۔ جناب اُمہِ کلثوم کیٛاہ کران؟ کیٛاہ ٲسٕس کران؟ ٲسٕس اُمہِ کلثوم کران زار بار۔ یہِ کُس مولا عباس اوس؟ دَپان اکھ بُزرگ، اکھ عٲلِم، دَپان یُتھُے یہِ پکان اوس، زٔنہِ حضرت عباس علیہ السلام کِنۍ، تُہۍ دِیِو مےٚ یا عباس۔ دَپان أمِس چھُ نیٚچوٗ تہِ سۭتۍ، مگر اَمہِ دۄہ چھُ پکان زٔنہِ حضرت عباس، اَمہِ دۄہ چھُ کٲم اکھ چلان زٔنہِ جناب عباس علیہ السلام۔ دَپان یہِ مول چھُ پکان برٛونٛہہ برٛونٛہہ، نیٚچوٗ چھُ پکان پتہٕ پتہٕ۔ دَپان أکِس جایہِ رُکیو یہِ نیٚچوٗ أمۍ سُنٛد کتٮ۪ن؟ سُہ گوٚو حضرت عباس نہِ قبرِ۔ یہِ مول چھُ برٛونٛہہ پکان، أمۍ ترٛٲو پتھ نظر، اَتہِ وُچھُن نہٕ نیٚچوٗ کینٛہہ۔ دوٚپُن، میون فرزند کوٚت گوٚو؟ دَپان، یہِ آو واپس، اَتہِ وُچھُن یہِ حضرت عباس نہِ قبرِ۔ دوٚپُس، پوٚترا مدارِ کیٛاہ چھُکھ یوٗت؟ دوٚپُس، بابا، مےٚ چھُ بوٗزمُت۔ دوٚپُس، جناب عباس علیہ السلام کُلِس اوس کھسان، تَتھ پایہِ مُبارک ٲسۍ زٔمیٖنَس لگان۔ دوٚپُس، ودان کیٛازِ چھُکھ؟ دوٚپُس، بابا، مےٚ ووٚنُکھ نا، ییٚلہِ تٔمِس دۄنوَے نرِ آسن جُدا گٔمٕتۍ، اگر کانٛہہ کُلہِ پٮ۪ٹھ پٮ۪وان، سُہ چھُ دِوان نرِ تُلِتھ۔ زَنہٕ چھِ۔ حضرت زہرا۔ جوانو، تۄہہِ کٔرِو جناب عباس، تُہۍ واتنٲیِو تتھ قبرِ پٮ۪ٹھ، ییٚتٮ۪ن شانہٕ گٔے جُدا حضرت عباسس، ییٚتٮ۪ن شانن یَلہٕ ٲس کران حضرت زہرا۔ مٲلۍ مُجن چھِ۔ اے بابا، اے، یہِ چھُ جناب عباس قداوار۔ عالم آسہِ دوٚپمُت، بھائی، اَسہِ کُس یہِ شام سۭتۍ؟ زینبس کُس یہِ شام سۭتۍ؟ بھائی، وۄتھکھ نا اَمہِ میٚژِ پٮ۪ٹھ ژوٚل أمِس دوٚپنس، زٲلۍ بو، ملکن تمام کوٚرُکھ نا۔ زٲلۍ بو، مالکس تمام کیٛازِ دوٚپنس، دوٚپنس، زٲلۍ بو، اَسہِ روٗد نہٕ کینٛہہ باقٕے۔ پیشانے چھُکھ نا۔ وُنہِ ژٔٹمٕتۍ چھِ حض دۄن۔ بس ووت اوس وقت وقتس۔ تُہۍ دِیِو وۄنۍ یا حسین کٔرِتھ یا عباس کٔرِتھ۔ پوٚدُر مانو واے ملنا مگر ووٚتُن کیٛاہ؟ ویلا، وا ویلا، ویلا۔ ییٚمِس کورِ کیٛاہ کرے مایو؟ ہم کورِ مول۔ مرہم صٲب ییٚتہِ ووت کرنے، ہم کورِ مول۔ مرہم مگر مصیبت کیٛاہ؟ دپان، تِہنٛدۍ منزل دوٗر، نۄم چھِ اَڈٕ۔ ییٚلہِ اِمام حسین گُرۍ ووت، نالہٕ بۄن کوٚرنَے بیٖبی سکیٖنَس سۭتۍ۔ کیٛاہ کوٚر اِمام حسینن؟ اوسُس باب للوان اوسُس۔ حوالہٕ کرنَے اَدٕ بیٖبی زینب۔ پروردگارا، یہِ سون سمُن تھاو قبوٗل۔ سون پرُن تھاو قبوٗل۔ سون ودُن تھاو قبوٗل۔ سون ودُن واتہ بتر بلکہ سیدِ الشہداء۔ بیمارن بخش شفا۔ یِمن یۄس سٲنۍ جماعت صدا پوٚرمُت، ہسپتالن منٛز، گرن منٛز، یتھ مجلس منٛز کانٛہہ بیمار، کُلہِ مریض بیمارن بخش شفا۔ یتھ مجلس سوز پنٕنۍ رحمت۔ مجلس کرُن مجلس نورانی۔ مجلس کرُن مجلس رحمانی۔ پروردگارا، یِمو یہِ نیاز اوس کوٚرمُت بپاس امام حسین، یِمن کٔرۍ زِ قبوٗل۔ خصوٗصاً یِہنٛدِ خٲطرٕ کرنہٕ اوس آمُت، خدایا کٔرۍ تِم سٲری داخل جنت۔ آمین۔ شہدا کرُکھ داخل جنت۔ آمین۔ سٲنۍ اموات اسلاف کرُکھ داخل جنت۔ آمین۔ جوان تہِ پروردگار تِم کرُکھ داخل جنت۔ آمین۔ پروردگارا، سٲنۍ مشکل کر آسان۔ آمین۔ خصوٗصاً یِمن جوانن ہُنٛد سایہِ تھاو موٗجوٗد۔ آمین۔ یِم یور بُزرگ ٲسۍ آمٕتۍ، زَنہٕ مرد، پروردگارا، یِہِنٛدۍ نام بناو حاجات کر روا۔ آمین۔ حج بیت اللہ کر نصیب۔ آمین۔ زیارت چہاردہ معصوم پاک کر نصیب۔ آمین۔ زیارت جناب زینب صلوات اللہ علیہا کر نصیب۔ آمین۔ پروردگارا، بحق امام حسین علیہ السلام، بحق امیر المومنین علیہ السلام، طالب علم کرُکھ کامیاب۔ آمین۔ سون رہبر معظم آیت اللہ العظمیٰ سید علی خامنہ ای و سید علی سیستانی باقی علماء دین کو سلام۔ آمین۔ پروردگارا، ظلم ظالم کر دفع۔ یا اللہ۔ قوم ظلم ظالم دفع۔ یا اللہ۔ اسلام ظلم ظالم دفع۔ یا اللہ۔ ایران عراق ظلم ظالم دفع۔ یا اللہ۔ پروردگارا، یِمن مجالسن ہُنٛد ظلم ظالم دفع۔ حسینیتُک ظلم ظالم دفع۔ اسلامُک ظلم ظالم دفع۔ دفع، سون ظلم ظٲلم دفع، ایرانُک ظلم ظٲلم دفع۔ پروردگارا، اسرائیل امریکہ کرُن فنا، اسرائیل امریکہ کرُن فنا، اسرائیل امریکہ کرُن فنا۔ پروردگارا، بحق امام حسین علیہ السلام، سون امام کرُن سانہِ حق۔ آمین۔ یِہنٛدِ خٲطرٕ یہِ کرنہٕ آمُت۔ بیٚیہِ جایہِ جایہِ یِم کران چھِ، تِہنٛدۍ اموات اسلاف، سٲنۍ اموات اسلاف، بیٚیہِ یِم جوان گُزرے، تِہنٛدٮ۪ن روحن پٮ۪ٹھ تُہنٛدۍ اموات اسلاف، سٲنۍ اموات اسلاف، خۄدا آقای مرحوٗم، مٲلی مرحوٗم، خصوٗصاً یِم شہدا اتھ منٛز گٔے ایرانس منٛز، تِہنٛدِس روحس پٮ۪ٹھ تہِ سوزُن سورہ فاتحہ۔ بسم الله.